السلام علیکم تمام اہل برادری چھس بہ سلام کران بہس پر زور گزارش کران مے سا اوترتی آل پونٹ زور دو فیس بکس مے چھ تۄہہ لکھن پیٹھ واریاہ امید تۄہہ کرو شیئر تہ تۄہہ وچھو تہ تۄہہ مہ ٲسو ونان شاید ایم ون تمہ سات اپوز اس لیے چھس بہ ونکین تمام لکھن بیٚیہِ اکہِ لٹہِ نیہِ سر گزارش کران کہ مہربٲنی کٔرتھ دِیو تُہۍ یہِ فیس بکس تُہۍ وٕچھو اسہِ سۭتۍ مطلب کم سلوک چھُ یِوان کرنہٕ بیٚیہِ چھُس بہٕ اعلیٰ حُکامَس تہِ وَنان اوترٕ تہِ کَرے مےٚ گُزٲرِش تِمن مےٚ دوٚپکھ کہِ یَتھ کَتھِ پٮ۪ٹھ تُلۍتو تُہۍ کانٛہہ پُرسِش مگر مےٚ چھُ باسان کہِ تِم چھِنہٕ یَتھ کَتھِ پٮ۪ٹھ تُلان پُرسِش کینٛہہ وٕچھو جِناب یہِ حظ گوٚو اے اٮ۪ن سی یُک کارڈ یہِ حظ ٲس میٲنۍ مِسِز گٔمٕژ تور پَتہٕ حظ اوس تٔمۍ أمِس ووٚنمُت دوٚپنَس ہے گوٚبُر ژٕ کٔرزِ کٲم ژٕ نہ حظ ٲسۍ نہٕ یور یِوان کینٛہہ مطلب اے اٮ۪ن سی ٲسۍ نہٕ ژٕ یِوان شِیر واٹس اور ٲسۍ نہٕ ژٕ یِوان کینٛہہ ژٕ ٲسۍ یِوان پرٛیویٹ مےٚ نِش کِلنِکَس پٮ۪ٹھ تہٕ پَتہٕ حظ ووٚن مےٚ گَرِ مِسِز دوٚپُن ہے تٔمۍ ووٚن مےٚ مِسِز مِسِز یِتھ کٲٹھۍ تہٕ مےٚ دوٚپُس پَرواے چھُنہٕ کینٛہہ تہٕ گژھ پَتہٕ حظ گٔے یہِ نَوَن رٮ۪تَن نِش أمِس برابر یِم حظ گٔے أمِس أمۍ سٕنٛز چِٹھِ وٕچھو حظ یہِ حظ چھِ ڈاکٹر شاہیٖنا کوٹوٗ یہِ حظ چھِ أمۍ حظ چھُ لیوٗکھمُت یہِ ایچ بی او بی سی کینٛہہ تام کَم تام ڈِگری چھِ أمۍ کَرِمَژ یہِ چھَنہٕ جِناب پَتہ کینٛہہ یِم ڈِگری أمۍ پَزے چھا کَرِمَژ کِنہٕ یِم یہِ چھِ أمۍ کٲنٛسہِ غریٖب سُنٛد پوسٹ ہیوٚتمُت بَنیومُت چھُ ڈاکٹر یہِ حظ گوٚو جِناب أمۍ سُنٛد دَوا أمۍ سُنٛد ٹرٛیٖٹمٮ۪نٛٹ حظ اوس جِناب شاٹ شاٹٕے وَنہٕ بہٕ أمۍ سُنٛد ٹرٛیٖٹمٮ۪نٛٹ اوس برابر چَلان جِناب نَو رٮ۪تھ پَتہٕ حظ ووٚن أمۍ پَتہٕ حظ ٲس میٲنۍ مِسِز گٔمٕژ سیٖر جِناب یہِ حظ گوٚو سیٖرُک کارڈ سیٖر ہَسپَتال یُس زَن سَب ڈِسٹِرٛک چھُ توٚت حظ گوٚوُس بہٕ مِس نِش تِمو دوٚپ تۄہہِ دوٚپُکھ ہے ژٕ حظ کٔرزِ کٲم ژٕ حظ یِزِ ووٚنُکھ أمِس ژٕ أنۍزَن خانٛدار سۭتۍ بہٕ گوٚوُس جِناب تہٕ یِمو ووٚن مےٚ دوٚپُکھ ہے أمِس حظ کَرو أسۍ سیٖزَر دود وود نہ حظ اوس نہٕ کِہیٖنۍ دوٚپُکھ أمِس کَرو سیٖزَر پَتہٕ حظ کَرنووُس بہٕ یِمو بٕلَڈ تہِ حظ کَرنووُس بہٕ یِمو اَرینٛجمٮ۪نٛٹ وٕچھو حظ جِناب یہِ حظ چھُ بٕلَڈ تہِ مےٚ اٮ۪رینٛجمٮ۪نٛٹ کَرنومُت تَمام کینٛہہ کَرنووُس بہٕ یِمو اٮ۪رینٛجمٮ۪نٛٹ دوٚپُکھ ہے أمِس حظ چھُ یِوان آپریشَن ریلَن پٮ۪ٹھ حظ کَرنٲیِس بہٕ ریلہٕ یِم وٕچھو حظ صِرف حظ پونٛسہٕ یِم حظ گٔے ریلہٕ مطلب صِرف حظ کَرنووُس بہٕ یِمو ریلہٕ باقٕے کَرنووُکھ نہٕ کینٛہہ دوٚپُکھ ہے أمِس حظ یہِ آپریشَن پَتہٕ بَنے جِناب پَتہٕ حظ گوٚو مَسلہٕ یِتھ کٔنۍ یِمو دوٚپُکھ ہے أمِس حظ کَرو أسۍ بۄدوارِ دۄہ آپریشَن مےٚ دوٚپُکھ چلو جِناب ٹھیٖک چھُ أمِس شاہیٖنا کوٹوٗن ووٚن مےٚ أمِس حظ گوٚوُس بہٕ پرٛیویٹ کِلنِکَس پٮ۪ٹھ سۄ چِٹھۍ حظ چھِ یہِ کے یہِ حظ چھِ لاسٹٕچ چِٹھۍ أمۍ لیٖچھمٕژ أمۍ نہ حظ لیوٗکھ نہٕ یَتھ پٮ۪ٹھ اگر أمِس میٲنۍ خانٛدٲری ٲس ایڈمِٹ کَرٕنۍ جِناب یہِ لیٖکھزٮ۪ن یَتھ کارڈَس پٮ۪ٹھ یہِ چھُ سونٛچنٕچ لایق کَتھ تُہۍ حظ سوٗنٛچزیو تُہۍ اَسہِ سۭتۍ مطلب کوتاہ دھوکہٕ بٲزی چھِ یِوان کَرنہٕ أمۍ نہ حظ لیوٗکھ نہٕ یَتھ پٮ۪ٹھ ایڈمِٹ کٔرِنۍ کینٛہہ أمۍ حظ لیوٗکھ چِٹھۍ پٮ۪ٹھ یہِ کٔرِو ہسا تۄہہِ ایڈمِٹ کوٚرُن پَنُن فیٖس حل حل پَتہٕ بَنے جِناب یِمو تۄہہِ وۄنۍ دٔلیٖل یِتھ کٔنۍ دوٚپُکھ أمِس کَرو وۄنۍ بۄدوارِ دۄہ آپریشَن دوٚپُن ہے مےٚ دِژ سُہ 20,000 رۄپیہِ گۄڈٕ وَنیو 30 پَتہٕ مےٚ دوٚپُس ہے بہٕ چھُس غریٖب بہٕ چھُس نَرِ موٚزوٗر بہٕ کَتہِ اَنہٕ پَتہٕ دوٚپُن ہے 20,000 بہٕ حظ کھوژنووُس أمۍ زَبردَس تہٕ مےٚ دوٚپ ہے بَلاے سُنٛد کَرو آپریشنہِ پَتہٕ حظ ووتُس بہٕ گَرٕ تہٕ گَرِ کوٚرُن خانٛدارنہِ دود مےٚ تُج تہٕ واتنووُم سیٖر سیٖرِ ووٚن سَب ڈِسٹِرٛک والیو دوٚپُکھ ہے تَتہِ حظ میڈَم مِس تٔمِس حظ چھُ ناو آبداجی حظ چھِ تٔمِس وَنان تٔمۍ حظ دوٚپُن ہے ژٕ رَٹہِ ہا نہ پَنٕنہِ ذِمہٕ وٲری پٮ۪ٹھ خانٛدارنہِ ییٚتہِ ییٚلہِ بہٕ ڈاکٹر آسہٕ ہا جِناب بہٕ رَٹہٕ ہن گَرے پَتہٕ تیٚلہِ پَنٕنۍ خانٛدارنہِ مےٚ ٲس نہٕ مجبوٗری سیٖر نِنۍ کینٛہہ مےٚ کٔر جِناب کٲم مےٚ دوٚپُس نہ ییٚتہِ کیٛاہ رَٹَن بہٕ پَنٕنہِ ذِمہٕ وٲری پٮ۪ٹھ تیٚلہِ نِمَن بہٕ شِیر باغ بہٕ ییٚمہِ ساتہٕ جِناب محترم شِیر باغ ووتُس مِسِز حظ اوس زَبردست دود سُہ حظ ٲس مےٚ اوس باسان وۄنۍ یِتُے دُنیا چھُ یِتُے یہِ حظ مَرِ وٕنۍ اَمہِ شاہیٖنا کوٹوٗن ییٚمہِ سٕنٛز یِم ٹرٛیٖٹمٮ۪نٛٹ یُس چَلان چھُ یہِ حظ ٲس چَلاوان بَخۄدا تہٕ بارسوٗل یہِ حظ ٲس چَلاوان فیس بُک ہیٚرٕ کَنۍ کَمرَس منٛز پَتہٕ أنِکھ یہِ فونو زور کَمہِ تام زورٕ تہٕ أنِکھ یہِ اَمہِ یُتھُے میٛانہِ مِسِز کُن نظر ترٛٲو دوٚپنَس ژٕ چھَکھا سۄے یۄس مےٚ نِش ٲس یِوان پرٛزنٲوٕن تہٕ تَمہِ دۄہ وۄنۍ مےٚ تہِ دوٚپ پَنٕنہِ شُرۍ جِناب مےٚ دوٚپ نہ وۄنۍ گژھِ آسٲیِش أمِس گوٚو جِناب یہِ یِمَن أنۍ مےٚ 20,000 رۄپیہِ ٲسۍ مٔنٛگمٕتۍ آپریشنَس یِمو کیٛازِ دِتۍ نہٕ مےٚ ییٚمِس کیٛازِ کوٚرُن دود اَمہِ نہ حظ مون نہٕ أمِس حظ چھُس بہٕ دۄن گٲنٛٹَن کَران زارپار مےٚ وٕچھ تقریٖباً کَران وُہَن مِنٹَن زارپار مےٚ دوٚپ میڈَم ژٕ کَر کینٛہہ مہربٲنی ژٕ کَر سیٖزَر شِیا کَرُن کیٛاہ شِیا کَرُن کیٛاہ نہٕ شِیا کَرُن مگر دۄیو بَچو منٛز بَچاو دۄیو جانو منٛز بَچاوُن ژٕ اَکھ جان سونٛچنٕچ کَتھ چھِ جِناب یہِ چیٖز أمۍ حظ دِژ میٛانہِ مِسِز نظر اَتھٕ لوگنَس نہٕ کینٛہہ خۄدا رسول چھُم تَتھ تۄہہِ کَنۍ دوٗرِ دِژٕ نظر دوٚپُن ہے بَچَن چھِ گِد کھیٚمٕژ بَچہِ چھُ گُزریومُت مےٚ چھَنہٕ یِوان جِناب اَکھ کَتھ سَمٕجھ أمِس مِسہِ أمِس کُس سیٹَلایٹ أمۍ کُس سیٹَلایٹ لوگ سُہ مطلب نظرِ سۭتۍ ووٚنَن دوٚپُن ہے بَچہِ چھُ گُزریومُت یٔڑ منٛز أمۍ چھِ گِد کھیٚمٕژ پَتہٕ حظ کوٚر مےٚ أمِس زَرپار کھۄرَن لاجنَس اَتھٕ کھورَن ترٛٲو تَل ترٛوو مےٚ أمِس حلَن مےٚ دوٚپُس مہربٲنی کَر میڈَم وۄنۍ اگر بَچہِ چھُ گُزریومُت مگر خانٛدارنہِ بَچاوُن ژٕ خۄدا رسولَس پَتہٕ أمۍ اگر مون أمۍ حظ دوٚپُن ہے ژٕ نِن سا یہِ ایل ڈی مےٚ دوٚپُس میڈَم یوٚتام بہٕ ایل ڈی واتہٕ توٚتام مَرِ خانٛدارنہِ تہِ تیٚلہِ کَم سے کَم ییٚتٮ۪ن کَر ژٕ ٹرٛیٖٹمٮ۪نٛٹ ییٚتہِ یوٗتاہ بوٚڑ مطلب ہَسپَتال چھُ یوٗتاہ بوٚڑ مِسہٕ چھِ ییٖتیٛاہ مِشیٖن چھِ ییٚتہِ یہِ حظ اوس مےٚ تَتھ بیرَکَس تَتھ واپَس تورٕ جواب بَخۄدا دَپارسُل دوٚپُن ییٚتہِ چھُنہٕ بیڈٕے مۄکُل
وۄنۍ زن آیا جِناب مےٚ پتہٕ بیاکھ پیشنٹ تٔمِس کیاہ کرِ ہے یہِ. پتہٕ حظ ووتُس بہٕ ایل ڈی. شارٹٕے موٗجوٗب جِناب تُہۍ تہِ بہٕ حظ ووتُس ایل ڈی. یِتھُے بہٕ ایل ڈی ووتُس مِسِز ٲس ایمبلینسہِ منٛز وۄنۍ وٲج بۄن. یِتھُے جِنابہِ محترمن مِسِز مےٚ تِمن ڈاکٹر صٲبن ہٲوٕے یوت, تِمو حظ کٔر أمِس, تِمو حظ دوٚپ مےٚ, دوٚپُکھ ہے ییٚمِس ہے نارمل ڈیلؤری گژھِ یہِ کیازِ یِژھٕے یور. مےٚ جِناب مےٚ چھنہٕ تہِ پتہ کیٚنٛہہ, مےٚ حظ ووٚن شِیر باغ دِمو یِتھ کٲٹھۍ, دوٚپُکھ بچہٕ چھُ موٗدمُت. تِمو حظ تِم سنے نہٕ تمہِ توٚتام میٲنِس کتھِ نہ سنے نہٕ تِم توٚتام کیٚنٛہہ. تِمو کوٚر گۄڈٕنیتھ میانہِ مِسِز ٹریٖٹمینٹ, تِمو کوٚر جِناب ڈیلؤری, نارمل ڈیلؤری. یہِ حظ گٔے جِناب محترمن ڈِسچارٕج. نہ چھُ کانٛہہ سیٖزر, بچہٕ تہِ چھُ بِلکُل ٹھیٖک, نہ ٲس بچن کھیٚمٕژ گِز, نہ اوس خۄدا جی نجات بچس کینٛہہ, نہ حظ اوس مِسِز کینٛہہ. یہِ حظ گٔے ییٚتِچ ییٚتِچ ایل ڈی ہٕنٛز فایل. تِمو حظ بنٲو, گۄڈٕ کٔر تِمو میٲنۍ مِسِز ڈیلور, اَدٕ حظ بنٲو تِمو فایل. پتہٕ حظ ووٚن تِمو, دوٚپُکھ ہے یِم مِسِز چھِ یِم حظ چھِ پونٛسہٕ کھٮ۪وان, باقٕے نسا چھِ یِہٕنٛز کٲم آسان کینٛہہ, یِمن نسا چھِ پتہ کینٛہہ بچہٕ کپٲرۍ کھیٚیہِ گِز. وۄنۍ چھِ میٲنۍ گُزٲرِش جِنابہِ محترمن یِژٕے حظ چیٖز, تۄہہِ چھو پتہ ییٚکیاہ مےٚ برونٛٹھ کَنۍ چھِ یِژٕ چِٹھِ. میٲنۍ گُزٲرِش چھِ یِژٕے تۄہہِ لُکن تَتھ, تُہۍ لُکھ گٔژھِو خبردار گژھٕنۍ, یہِ مےٚ سۭتۍ گوٚو یہِ گژھِ نہٕ بیٚیہِ کٲنٛسہِ سۭتۍ گژھُن. صُبحس حظ چھُ کانٛہہ غریٖب آسان, یِم ڈاکٹر حظ چھِ گۄڈٕ چھُ خۄدا تہٕ نبی زندگی دِنہٕ وول, تَمہِ پتہٕ حظ چھُ دوٚیِم چھُ یِوان ڈاکٹر زندگی دِنہٕ والٮ۪ن منٛز. مگر جِنابہِ محترمن تُہۍ ؤنۍ تو مےٚ, اگر یِتھی ڈاکٹر یتھ سٲنِس کشمیٖرس مَتے, سون کشمیٖر چھُ گۄڈٕنیتھٕے گوٚمُت وِروی نایہِ. أسۍ چھِ کران ہرتال, أسۍ چھِ لایان کَنہِ, مگر أسۍ چھِ غٲر فضوٗل ہرتال کران, غٲر فضوٗل کَنہِ لایان. مگر کم سے کم یتھ چیٖزس پٮ۪ٹھ اَسہِ ہرتال اوس کرُن, یِمن چیٖزن اَسہِ پرہیز اوس کرُن, یِمن چیٖزن پٮ۪ٹھ اَسہِ قدم اوس تُلُن, تِمن چیٖزن نہ حظ چھِ سنان کیٚنٛہہ. کم سے کم خۄدا را کٔرۍتو یہِ پوسٹ شیر, تاکہِ یہِ گژھِ سٲری لُکھ وٕچھِنۍ وٕنکیٚن کُس بِزنِس چھُ یِمو مِسو بنوومُت. ییٚمِس شاہینا کُٹھوس چھُس بہٕ یہِ سوال کران, بہٕ چھُس أمِس دَپان, اگر تٔمِس نون رٮ۪تن پونٛسہٕ کھیٚیہِ, تقریٖباً باقٕد دُبارٕ سُہ 10,000 رۄپیہِ, مگر اَمہِ ساتہٕ کیازِ ووٚنُتھ ژےٚ مےٚ, دوٚپُتھ ہے ییٚمِس چھُ بچہٕ گُزرومُت, ژےٚ کُس سیٹلایٹ اوسُے سُہ لٲگِتھ, ژٕ چھَکھ رۄپیو زور مُلٲزِم لٲجمٕژ, ژٕ ٲسٕکھ فیس بُک چلاوان, نیٹ اوسا چلاوُن ضروٗری کِنہٕ پیشنٹ اوس بچاوُن. مون حظ مےٚ جِناب بچہٕ اوس گُزریومُت, مگر کم سے کم یہِ لاگہِ ہا نہ گلکوز بوتل تہِ لاگہِ ہا نہ یہِ, اِنجکشن تہِ کرِ ہا نہ یہِ, بخۄدا بارسول کِہینۍ نہ حظ کوٚر أمۍ. وۄنۍ چھُسو بہٕ تۄہہِ لُکن کران گُزٲرِش, تُہۍ لُکھ کٔرِو یہِ شِیر مہربٲنی تہٕ مہربٲنی کٔرِتھ. بیٚیہِ چھُس بہٕ اعلیٰ حُکامس کران گُزٲرِش, کیازِ سیمو صٲبس خاص کر, بیمو صٲبس خاص کر, بیٚیہِ سپرنٹینڈنٹس خاص کر, کہِ تِم حظ پرژھن أمِس, تِم ونن أمِس, أمِس سۭتۍ کیاہ چھُے ژےٚ کرُن. باقٕے وسلام.